الرحیم۔ أزیُک سوٗر چھُ سورۃ الانفطار، یہِ چھُ مکی یہِ سوٗر۔ تھٲیِو نظر۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إذا السماء انفطرت۔ مدِ متصل سۭتۍ اخفا تہِ۔ وإذا الكواكب انتثرت۔ اخفا۔ وإذا البحار فجرت۔ وإذا القبور بعثرت۔ علمت نفس ما قدمت وأخرت۔ نفس، ادغام میم۔ يا أيها الإنسان ما غرك بربك الكريم۔ يا أيها، المد منفصل، إنسان اخفا۔ برا، را پوٗرٕ۔ الذي خلقك فسواك فعدلك۔ في، مد منفصل۔ في أي صورة، ادغام میم۔ ما شاء، مد متصل۔ في أي صورة ما شاء ركبك۔ كلا بل تكذبون بالدين وإن، غنة، عليكم لحافظين۔ كراما كاتبين، اخفا۔ يعلمون ما تفعلون۔ إن الأبرار لفي نعيم۔ نوٗنہٕ پٮ۪ٹھ تشدید، غنہ۔ وإن الفجار لفي جحيم۔ وإن الفجار، وإن، نوٗن پٮ۪ٹھ تشدید، غنہ۔ يصلونها يوم الدين، يوم الدين چھُنہٕ کینٛہہ، بلکہِ يوم الدين۔ وما هم عنها بغائبين۔ مد متصل۔ وما أدراك ما يوم الدين۔ مد منفصل۔ ثم ما أدراك ما يوم الدين۔ ثم، نون میم تشدید، غنہ، ما، مد منفصل۔ يوم لا تملك نفس لنفس شيئا والأمر يومئذ لله۔ پٔرِو حظ سر۔ ڈاکٹر صٲب، پٔرِو حظ۔ بسم الله الرحمن الرحيم۔ إذا السماء انفطرت وإذا الكواكب انتثرت وإذا البحار فجرت وإذا القبور بعثرت علمت نفس ما قدمت وأخرت۔ يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك فعدلك في أي صورة ما شاء ركبك۔ كلا بل تكذبون بالدين وإن عليكم لحافظين كراما كاتبين يعلمون ما تفعلون۔ إن الأبرار لفي نعيم وإن الفجار لفي جحيم۔ يصلونها يوم الدين وما هم عنها بغائبين۔ وما أدراك ما يوم الدين۔ ثم ما أدراك ما يوم الدين۔ يوم لا تملك نفس لنفس شيئا۔ والأمر يومئذ لله. جزاك الله خير الجزاء. ٹھیٖک چھا سر؟ اہن حظ، ؤنِو حظ۔ بیٚیہِ ما حظ حُکُم کیٛاہ تام؟ بس شُکریہ، شُکریہ، الحمدللہ۔ اَدٕ حظ، السلام علیکم۔ اچھا۔ یہِ اوس ازُک سوٗرٕ، سورۃ الانفطار۔ اگر تۄہہِ یہِ سوٗرٕ پَرُن پسنٛد او، یہِ بوزُن پسنٛد او، یہِ واتنٲیِو باقین تام یا یہِ ویٖڈیو کٔرِو شِیر۔ اگر تُہۍ تہِ چھِو یژھان یہِ یِتھ کٔنۍ آن لاین قرآن کلاس پَرُن، کٔرِو اَسہِ سۭتۍ رٲبطہٕ 9103098605۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔